لٲر تہِ مۄکلٲے اَسہِ چھٔلِتھ تہٕ مُجہِ تہِ مۄکلٲے اَسہِ چھٔلِتھ۔ وۄنۍ گژھو أسۍ دوٚیمہِ ہِش وارِ منٛز۔ یَپٲرۍ کِنۍ ؤژھ اَسہِ شِملہ مرژٕوانٛگن اَکھ بٲٹھۍ۔ کَڑو وۄنۍ؟ یہِ چھُ اَصٕل بوٚڑ گوٚمُت، یہِ ما گژھِ خراب، زٔمیٖن چھَنہ أدٕر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ اَسہِ بیٚیہِ گژھُن اَکہِ لَٹہِ وارِ منٛز۔ تَتہِ کیٛاہ سبزی چھِ اَسہِ کَڑٕنۍ، یورٕ چھُ موسم تہِ خراب۔ فی الحال اوٚن مےٚ یہِ ٹَپ، یہِ تھاو بہٕ یَتھ آٹوَس منٛز۔ یِم چیٖز بَرو أسۍ أتھۍ منٛز، شیرو أسۍ توٗرۍ نِتھ، أتھۍ منٛز اَنو أسۍ تورٕ سبزی تہِ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یہِ چھُ گَنٛڈٕ بیول، یہِ چھُ آسان بَنیومُت۔ یہِ چھُ لٲر چھُ دیُن وارٕ وارٕ دَب، تَمہِ بیٚیہِ چَمنَس زٕ ترٛےٚ۔ یہِ چھُ وۄزُل گَنٛڈٕ بیول، چھُنہ؟ آ، یہِ چھُ وۄزُل گوٚمُت اَسہِ ژٲرِتھ۔ کَرِ بنٛد، یَتھ چھُ اوٚبُر۔ روٗد ما پیٚیہِ، کَرِ بنٛد۔ یہِ کَرو بنٛد۔ یوکُن کِنہٕ کھٮ۪ن نا؟ اَوَے۔ وَلہٕ پٔکِو تُہۍ وارِ منٛز، أسۍ تہِ یِمو بیٚنہِ زٕ۔ دۄن ترٛٮ۪ن دۄہَن اوس کنٹِنیوٗ روٗد پٮ۪وان، موسم چھُ واریاہ خراب، اوٚبُر چھُ، بیٚیہِ ما ہیٚکہِ روٗد پٮ۪تھ، اس لیے گژھو أسۍ جلدی وارِ منٛز۔ وَلہٕ لیٹ ہا گژھِ، یَتھ ہا چھُ اوٚبُر، روٗد ہا چھُ تیار، وٕچھ۔ موسم چھُ خراب۔ روٗد چھُ واریاہ پٮ۪وان، یَتھ کۄلہِ چھُ وۄتھان واریاہ آب۔ آز گٔے کٔژ دۄہ روٗد پٮ۪وان، زٕ ژور دۄہ۔ وٕنکیٚنَس تہِ چھُ اوٚبُر، بیٚیہِ ہیٚکہِ پٮ۪تھ، چھَنہ؟ ژھَٹھ چھِ واریاہ۔ روٗد ما ہیٚکہِ بیٚیہِ تہِ پٮ۪تھ، اس لیے درٛاے أسۍ جلدی جلدی وارِ منٛز۔ تَتہِ چھِ اَسہِ کینٛہہ سبزی اَنٕنۍ۔ وٕچھِو تُہۍ تٔتی أسۍ کیٛاہ کیٛاہ سبزی تُلو۔ فی الحال چھُ موسم خراب، مےٚ باسان اَسہِ ما پیٚیہِ اَڑلِکۍ پٮ۪ٹھَے واپَس یُن۔ روٗد پیوٚو نا واریاہ، اَتہِ کیٛاہ سٲرٕے سبزی ٲس لَرِ پیٚمٕژ کُلۍ۔ وۄنۍ وٲتۍ أسۍ وارِ منٛز۔ یَپٲرۍ کِنۍ چھِ اَسہِ یِم کٲشِرۍ ٹماٹر کُلۍ، یِمَن تہِ چھِ ٹماٹر اَصٕل وۄزلیمٕتۍ۔ یِمَن تہِ چھِ اَسہِ ڈَکھ تھٲومٕتۍ لٲگِتھ، کیٛازِ یِمَن چھُ روٗدٕ سۭتۍ واریاہ نۄقصان گژھان، اس لیے چھِ پٮ۪وان یِمَن کِنۍ ڈَکھ تھاوُن لٲگِتھ۔ اَتھ تہِ نِموکھ یِم تُلِتھ، اگر ٹایم آو تُلو اَتھ تہِ ٹماٹر، باقٕے سبزی تہِ چھِ کَڑٕنۍ۔ یِم چھِ اَصٕل۔ وۄنۍ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن تہِ کیٛاہ کیٛاہ چھِ سانہِ وارِ منٛز۔ یَپٲرۍ کِنۍ چھِ مرژٕ، یِم چھِ واریاہ بَجہِ آسان، اَصٕل مرژٕ چھِ ؤژھمٕژ، زَن چھِ دَچھِ گٔرٕنۍ۔ وٕچھ، یِم کۭتیٛاہ اَصٕل چھِ۔ کٲشِرۍ مرژٕوانٛگَن تہِ چھِ ییٚتی تہٕ مرژٕ تہِ چھِ ییٚتی۔ زِٹھ زِٹھ مَکٲے ترٛٲومٕژ، اَتھ چھِ درٛامژٕ کینٛہہ مَکاے وَچہِ، زٕ ترٛےٚ نِیہِ اَسہِ اوترٕ گَرٕ تہٕ زٕ ترٛےٚ چھِ وٕنہِ یِمَن خامَے۔ کینٛہہ نہ کینٛہہ نہ کَرِ نہٕ روٗد۔ گۄڈٕ کَڑو مُجہِ، پَتہٕ تُلو لٲر، بیٚیہِ کَڑو پَتہٕ یہِ شِملہٕ مرژٕوانٛگَن۔ لٲر تُلکھا؟ دانہِ وَل تہِ اَصٕل گٔمٕژ۔ ہے نیر تھاے آز یِتھَے پٲٹھۍ، آز حظ چھُ اوٚبُر، یَتھ چھُ روٗد پٮ۪ٹھٕ ییٚکیٛاہ پٮ۪وان، روٗد پھیٖرِ پھیٖرِ۔ دانہِ وَل تہِ اَصٕل گٔمٕژ۔ اَتہِ حظ چھےٚ مُجہِ مَما؟ اَکٕے رَنٛد۔ اَکٕے رَنٛد چھِ کَڑٕنۍ، یَپٲرۍ چھِ مۄکلٲمٕژ کٔڑِتھ۔ یَپٲرۍ چھِ خٲلی زٔمیٖن۔ مرژٕوانٛگَن کُلۍ حظ چھِ یِمو لَرِ پھیٖرمٕتۍ روٗد سۭتۍ، بیٚیہِ اوس یِمَن سَگ بوٚرمُت تَوَے۔ یِم چھِ مرژٕوارِ۔ یِم کۭژاہ بَجہِ چھِ۔ یِم گٔے کٲشِرۍ مرژٕوانٛگَن۔ یہِ گوٚو کٲشُر مرژٕوانٛگُن کوٗتاہ لۄکُٹ چھُ تہٕ مرژٕوٲر وٕچھ، مرژٕوٲر کۭژاہ بٔڑ چھِ آسان۔ شِملہٕ مرژٕوانٛگَن دِمو نظر، شِملہٕ مرژٕوانٛگَن چھِ ؤتھمٕتۍ۔ اَوَے، ماشاء اللہ، شِملہٕ مرژٕوانٛگَن تہِ چھِ اَصٕل گٔمٕتۍ بٔڑۍ۔ تیٖتۍ تہِ چھِنہٕ بٔڑۍ گٔمٕتۍ کینٛہہ تہٕ وۄنۍ أڑۍ أڑۍ تُلوس بٔڑۍ بٔڑۍ۔ کَڑ ژٕ، کَڑ ژٕ، بہٕ شیرے یِمَن پوٗژ ژٔٹِتھ۔ چھِ مرژٕوانٛگَن کُلۍ لَرِ پھیٖرمٕتۍ۔ گۄڈٕ اوس اَسہِ یِمَن آب بوٚرمُت، تَمہِ پَتہٕ پیوٚو روٗد، تَوَے پھیٖرۍ یِم لَرِ۔ وۄنۍ تاپھ کَرِ ہے تہٕ یِم گژھن پَتہٕ بیٚیہِ پانَے کھڑا۔ مَکاے کُلۍ تہِ چھِ أڑۍ لَرِ پیٚمٕتۍ۔ یِم گٔے لٲر کُلۍ یَپٲرۍ۔ یَتھ چھِ اَسہِ سٲرسٕے پٔتھٕرۍ لٲر لٲگمٕتۍ۔ ییٖتِس ٹایمَس تُلہِ بہٕ یَتھ لٲر تہِ، وٕچھو کۭتیٛاہ آسنَس ؤتھمٕتۍ، پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ کۭتیٛاہ لٲر تُلو أسۍ۔ مگر یِمَن چھِ واریاہ مُشکِل گژھان لٲر تُلٕنۍ۔ یِم چھِ گٔنۍ پانَس گٔمٕتۍ۔ وَلہٕ تُلہِ ژٕ ییٖتِس کالَس لٲر، بہٕ ژَٹے مُجَن ییٖتِس کالَس گاسہٕ۔ مَما، کَمہِ سۭتۍ ژَٹوکھ؟ درٛوت ہا؟ نہ حظ وٕچھ نہ بہٕ۔ سِسٹَرا، درٛوت ہاے؟ کَتھ کُجہِ پٮ۪ٹھ چھُ تھوٚومُت؟ ییٚتہِ چھِ واریاہ کُجہِ، وۄنۍ کَتھ کُجہِ پٮ۪ٹھ ژھانٛڈٕ بہٕ؟ ژٕ وَن مےٚ أکہِ کُجہِ ہُنٛد ناو۔ دی وَلا۔ بہٕ شیرے گۄڈٕ یِمَن پوٗژ ژٔٹِتھ۔ درٛاتہِ سۭتۍ۔ اَدٕ کیٛاہ؟ یَتھ منٛز چھِ واریاہ مُشکِل گژھان لٲر ژھانٛڈٕنۍ۔ أمِس یُتھُے گوٚن آسان پَن۔ یَتھ چھِ کٔنٛڈۍ لَگان۔ لٲر تُلان تُلان چھِ کٔنٛڈۍ لَگان۔ بِزٲتی اوس اَسہِ آسان یِم راتھ نہٕ کینٛہہ اوترٕ تُلمٕتۍ، بِزٲتی اوس دۄن دۄہَن روٗد پٮ۪وان۔ نَتہٕ آسَن یِم اوترٕ تُلمٕتۍ اَسہِ لٲر یِمَن۔ وۄنۍ کوٚرُن آز تاپھ تہٕ مگر اوٚبُر چھُ بیٚیہِ نِکۍ نِکۍ رُدٕ پھِرِ چھِ پٮ۪وان بیٚیہِ۔ وٕنہِ آیہِ أسۍ توتہِ تُلنہٕ تہٕ یَتھ چھِ واریاہ مُشکِل تُلُن۔ اَتھ چھِ وۄنۍ ہُپٲرۍ اَندَر کُن اَژُن۔ فی الحال نِمہٕ بہٕ یِم زٕ ژور تھاوو ہۄتھ منٛز۔ ژٕ تُلتھا کینٛہہ؟ یِم چھِ مگر پَتہٕ چھَلٕنۍ۔ کیٛازِ یِم چھا رَب کھٔژمٕژ روٗدٕ سۭتۍ؟ ترٛاے۔ پَتہٕ چھِ یِم چھَلٕنۍ۔ گۄڈٕ تُلو أسۍ یَتھ لٲر، وٕچھو کۭتیٛاہ تُلوس۔ پَتہٕ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن لاسٹَس پٮ۪ٹھ کۭتیٛاہ لٲر آسَن اَسہِ تُلمٕتۍ۔ تُلہِ۔ لٲر تہِ مۄکلٲے اَسہِ تُلِتھ۔ وۄنۍ چھِ مُجہِ چھَلنہِ۔ یِم تھاوو گۄڈٕ یَتھ ٹَپَس منٛز، ترٛاووس آب، ییٖتِس کالَس یِمَن رَب کُملہِ۔ روٗد ییٚلہِ دۄن ترٛٮ۪ن دۄہَن اوس پٮ۪وان، یِمَن کھٔژ واریاہ رَب اورٕ۔ یِم چھِنہٕ زیادٕ کینٛہہ، یِم چھِ کَمٕے، کرٛیڈ ڈۄڈ کرٛیڈ ما آسہِ۔ گۄڈٕ شیرو یِمَن آبہٕ بالٹیٖن زٕ ترٛےٚ پھیٖرۍ، تَمہِ پَتہٕ چھَلو۔ أکِس ٹَپَس منٛز ترٛوو مےٚ آب، وۄنۍ اوٚن مےٚ بیٛاکھ مُجہِ ٹَپ تہِ۔ اَتھ منٛز چھِ واریاہ اَجہِ ترٛاوَکھ یَتھ یَس منٛز، یِمَن تہِ ترٛاوو یِتھَے پٲٹھۍ آب، تُلوکھ چھٔلِتھ۔ یِم چھِ صاف مُجہِ، مگر یِمَن چھِ تھوڑا رَبٕے کھٔژمٕژ، رَب چھِ یِمَن وارٕ چھَلٕنۍ۔ تَمہِ پَتہٕ وٕچھِو تُہۍ یِم کۭژاہ اَصٕل گژھن۔ توٚتام اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ وۄنۍ مۄکلایہِ اَسہِ یہِ مُجہِ تہِ چھٔلِتھ، تھایہِ یَتھ ترٛپالَس پٮ۪ٹھ۔ ماشاء اللہ، تُہۍ وٕچھِو یِم کۭژاہ اَصٕل چھِ۔ مُجَس ڈۄڈ کرٛیڈ چھِ یِم، یُتُے اوس، باقی یِم مُجہِ آسہٕ تِم شیرِ اَسہِ سارے کٔڑِتھ۔ یِم چھِ واریاہ اَصٕل، سفید چھِ یِم، نہ چھِ یِمَن داغ، نہ چھِ یِمَن کینٛہہ، تۄہہِ آسیو باسان یِم کۭژاہ اَصٕل چھِ۔ بیٚیہِ چھِ لٲر تہِ تُلمٕتۍ، مُجہِ مۄکلایہِ چھٔلِتھ، یِمَن لٲرَن تہِ ٲس رَب کھٔژمٕژ، میٚژ ٲس یِمَن کھٔژمٕژ روٗدٕ سۭتۍ، وۄنۍ چھِ یِم تہِ تُلٕنۍ چھٔلِتھ۔ أڑۍ ترٛٲے یَتھ ٹَپَس منٛز، أڑۍ چھِ وۄنۍ ٹھیلسٕے منٛز، یِم تہِ تُلوکھ چھٔلِتھ، تھاوو أتھۍ یِم تہِ سایڈَس کُن۔ صاف تہٕ پاک پٲٹھۍ چھِ أسۍ سبزی تہِ یِوان چھَلنہٕ۔ مُجہِ تہِ تھایہِ یِمَن کرٛیڈَن منٛز، ڈۄڈ کرٛیڈ اوس یہِ، صاف تہٕ پاک مُجہِ چھِ۔ بیٚیہِ ؤژھ یَپٲرۍ کِنۍ اَکھ شِملہ مَرژٕوانٛگَن بٲٹۍ اَکھ، یہِ تہِ چھِ چھَلُن۔ یِم تُلو أسۍ سٲری چھٔلِتھ ییٚتہِ، تِکیٛازِ یِمَن چھےٚ رَب کھٔژمٕژ۔ وۄنۍ مۄکلٲے اَسہِ لٲر تہِ چھٔلِتھ، مُجہِ تہِ چھٔلِتھ تہٕ شِملہ مَرژٕوانٛگَن تہِ چھٔلِتھ۔ وۄنۍ بَرَکھ یِم ٹھیلَن منٛز یِم لٲر، بَرَکھ آٹوَس منٛز تہٕ نِموکھ گَرٕ۔ کیٛازِ اَسہِ چھِ تھوڑا وٲر دوٗر، اَسہِ چھِ پٮ۪وان گٲڑۍ سۭتۍ اَنٕنۍ، أتۍ چھِ پٮ۪وان یورَے سبزی کھالٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو سانہِ وارِ منٛز کوٗتاہ ہٮ۪نٛدوٮ۪نٛد چھُ بوٚڑ۔ یہِ چھِ کم سے کم 5-6 کِلوٗ۔ یہِ تہِ چھُ گوٚمُت اَصٕل تیار، وۄنۍ نِمو یہِ گَرٕ کٔڑِتھ۔ مٔمی، کَڑو وۄنۍ؟ کَڑو وۄنۍ؟ یہِ چھُ اَصٕل بوٚڑ گوٚمُت، یہِ ما گژھِ خراب، زٔمیٖن چھَنہ أدٕر۔ یہِ چھُ واریاہ بوٚڑ، یہِ چھُ 5-6 کِلوٗ۔ ہیٚنٛدوٮ۪نٛدَس تہِ ٲس رَب کھٔژمٕژ، وۄنۍ تُل مےٚ یہِ تہِ چھٔلِتھ، تھوٚو مےٚ یَتھ باٹہِ منٛز۔ وۄنۍ تُلو یہِ، نِمو گَرٕ، کھٮ۪مون پَتہٕ گَرِ، وٕچھو ٹیسٹ کوٗتاہ اَصٕل آسٮ۪س۔ سورُے کینٛہہ چھُ پنٛنہِ وارِ منٛز نیران، تہٕ کَمہِ سۭتۍ ییٚلہِ محنت چھِ أسۍ کَران، تیٚلہِ چھُ نیران ہر کانٛہہ چیٖز اَسہِ پنٛنہِ وارِ منٛز۔ بیٚیہِ ما آسَن اَتھ کینٛہہ، وٕنہِ چھِنہٕ اَتھ کینٛہہ۔ وۄنۍ لَگہِ برٛونٛہہ کُن پَتہٕ اگر بیٚیہِ تہِ ؤتھٮ۪س کینٛہہ ہیٚنٛدوٮ۪نٛدٕ، تِم تہِ نِمو پَتہٕ گَرٕ۔ مگر مےٚ چھُ باسان، وٕنہِ چھِنہٕ اَتھ ذرا کانٛہہ، یِہوٚے اَکُے اوس اَتھ بوٚڑ پَہنَس۔ سبزی بٔر اَسہِ سٲرٕے ٹھیلَن منٛز۔ تہٕ وۄنۍ چھِ باقی یِم لٲر تہِ بَرٕنۍ۔ یَپٲرۍ کِنۍ چھِ یِم اَلہٕ پانٛژھ شےٚ تہِ کَجمَژٕ اَسہِ ییٚتی، یِم تہِ نِمو گَرٕ۔ بیٚیہِ چھِ پانَس خٲطرٕ نیوٗمُت یَتھ منٛز دالہِ سیُن۔ دال تہِ نی، بیٚیہِ أنۍ وانٛگَن تہٕ بیٚیہِ أنۍ نیٖلۍ مَرژٕوانٛگَن، یِم نِمو پانَس خٲطرٕ، رَننہٕ خٲطرٕ۔ وۄنۍ بَرو أسۍ سٲرٕے سبزی گاڑِ منٛز تہٕ نیرو گَرٕ۔ گژھُن چھُ اَسہِ بیٚکِس وارِ منٛز۔ پاپہٕ گژھِ گَرٕ تہٕ اَسہِ چھُ گژھُن بیٚکِس وارِ منٛز۔ أڑۍ سبزی نی اَسہِ، وۄنۍ چھِ ییٚتہِ مُجہِ کرٛیڈ اوٚڑ، یہِ تہِ نِمو، بَرو اوٗرۍ آٹوَس منٛز۔ موسم چھُ واریاہ خراب، بیٚیہِ تہِ ما ہیٚکہِ روٗد پٮ۪تھ۔ وۄنۍ شیرو سٲرٕے سبزی ہنا یَتھ منٛز بٔرِتھ تہٕ نیرو گَرٕ۔ اگر موسم خراب گوٚو، تیٚلہِ گژھو گَرٕ، اگر تھوڑا دوٚرُے کوٚرُن، تیٚلہِ چھُ اَسہِ بیٚکِس وارِ منٛز گژھُن۔ وۄنۍ سوٗز اَسہِ سبزی گَرٕ، وۄنۍ درٛاے أسۍ بیٚکِس وارِ منٛز۔ تَتہِ تہِ چھِ کینٛہہ سبزی تُلٕنۍ، بیٚیہِ چھِ لٲر تُلٕنۍ، تَمہِ خٲطرٕ چھُ مےٚ ٹھیلہٕ نیوٗمُت اَتھَس کٮ۪تھ۔ بیٚیہِ چھِ بیٛاکھ بیٚنہِ اَتھِ اَکھ ٹھیلہٕ تہٕ بیٚیہِ چھُ مٔمی تہِ کینٛہہ اوٚنمُت۔ تَتہِ وٕچھو أسۍ تَتہِ کیٛاہ کَرو۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوٲرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرٛایب۔ وۄنۍ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن دوٚیِم وٲر تہِ تَتہِ کیٛاہ چھُ اَسہِ کَرُن، مگر ویٖڈیو گژھِ واریاہ بوٚڑ۔ تُہۍ کٔرۍزیو چَنَل سَبسکرٛایب، اَتہِ لَگیو تۄہہِ دوٚیمِس ویٖڈیوَس منٛز پَتہ مےٚ کیٛاہ اوٚن دوٚیمہِ ہِش وارِ منٛز تہٕ یَتھ ہِش وارِ منٛز کیٛاہ کیٛاہ نیوٗ اَسہِ۔